بہٕ حظ گۄناہ کران زیادٕ، بہٕ حظ بُرٲیِن کُن زیادٕ یہِ ہسا یہِ ژلان، اَسہِ ؤنۍ تو حظ کانٛہہ نُسخہٕ، اَسہِ ؤنۍ تو حظ کانٛہہ یہِ ہسا یہِ وظیٖفہٕ۔" لہذا رسول کریم صلی اللہ علیہ وسلم تربیت کران دۄن بٲژن کہِ ماے محبتہٕ سان چھُو تۄہہِ أکِس اکھ یہِ ہسا یہِ عبادت خٲطرٕ دعوت دِنۍ۔ کورِ نِش آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: أفضل الصلاة بعد الفريضة صلاة الليل۔ حمد و ثنا تہٕ درود و سلام پتہٕ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم فرمو، فرض نمازو پتہٕ چھِ ساروی کھۄتہٕ فضیلت واجِنۍ نماز رٲژ نماز۔ یہِ چھُ مسلمٕچ روایت حظ۔ رٲژ ہٕنٛز نماز، یتھ أسۍ قیام اللیل چھِ ونان، یتھ أسۍ نمازِ تہجد چھِ ونان، یا یتھ أسۍ نمازِ تراویح چھِ ونان۔ انبیاء، اولیاء، متقی لُکن ہٕنٛز ایمانٕچ علامت کہِ تِم چھِنہٕ رٲژ ہٕنٛز نمازِ نِش غفلت برتان۔ قرآن و حدیث سۭتۍ چھُ واضح سپدان۔ اللہ رب العزت چھُ سورہ سجدہ کہِ حوالہٕ بیان کران، "تتجافى جنوبهم عن المضاجع"، کہِ اہلِ ایمانن ہٕنٛدۍ پہلو تِم چھِ بسترن نِش واریاہ زیادٕ دوٗر روزان۔ یِتھے پٲٹھۍ چھُ اللہ رب العزت کران بیان سورہ ذاریات کہِ حوالہٕ، "كانوا قليلا ما يهجعون"، کہِ اہلِ ایمان متقی لُکھ تِم چھِ دُنیاہس منٛز راتھ کیُتھ کمٕے شۄنٛگان۔ حضرت ابو امامہ باہلی رضی اللہ تعالیٰ عنہ روایت کران، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان ترمذی کہِ حوالہٕ، "عليكم بقيام الليل"، تۄہہِ پٮ۪ٹھ چھُ لٲزم، تۄہہِ پٮ۪ٹھ چھُ ضروٗری راتھ کیُتھ نماز پرٕنۍ، قیام اللیل کرُن، "فإنه دأب الصالحين قبلكم"، تِکیازِ تۄہہِ برونٛہہ یِم نیکوکار لُکھ ٲسۍ، تِمن ہُنٛد طریٖقہ اوس یہِ، تِمن ہُنٛد عادت اوس یہِ۔ "وهو قربة لكم إلى ربكم"، اور یہِ چھُ تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہس قریب گژھنُک اکھ بہتریٖن سبب۔ امہِ سۭتۍ گژھن تُہنٛزِ بُرٲیی دوٗر۔ "مطهاة عن الإثم"، امہِ سۭتۍ روٗزِو تُہۍ گۄناہن نِش باز۔ لہذا سوال چھِ کران، بہٕ حظ گۄناہ کران زیادٕ، بہٕ حظ بُرٲیِن کُن زیادٕ یہِ ہسا یہِ ژلان، اَسہِ ؤنۍ تو حظ کانٛہہ نُسخہٕ، اَسہِ ؤنۍ تو حظ کانٛہہ یہِ ہسا یہِ وظیٖفہٕ۔ وظیٖفہٕ چھُ یِہوٚے یُس وظیٖفہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھِس اِنسانَس پَزِ راتھ کیُتھ وۄتھُن، تٔمِس پَزِ رۄب سٕنٛدِ رضا خٲطرٕ عبادت کرٕنۍ۔ حضرت علی رضی اللہ تعالیٰ عنہ بیان کران، دپان، اکہِ دۄہن آو نبی اکرم صلی اللہ علیہ وسلم سون گرٕ، یعنی کورِ نِش آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم، اور سوالیہ اندازس منٛز پرٛژھُکھ اَسہِ، "ألا تصليان"، کیٛاہ تُہۍ چھِو نا راتھ کیُتھ نماز پران؟ کیٛاہ تُہۍ بٲژ زٕ چھِو نا راتھ کیُتھ نمازِ تہجد پران؟ جابر رضی اللہ تعالیٰ عنہ روایت کران کہ رسول اللہ صلی اللہ علیہ وسلم آو سوال کرنہٕ، "أي الصلاة أفضل؟" کۄس حظ نماز چھِ افضل یا رسول اللہ صلی اللہ علیہ وسلم؟ قال، "طول القنوت۔" رسول اللہ صلی اللہ علیہ وسلم فرمو، سۄ نماز ییٚمیُک قیام واریاہ زیوٗٹھ آسہِ۔ یعنی مراد چھِ قیام اللیل، مراد چھِ نمازِ تہجد، مراد چھِ نمازِ تراویح۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، ابو داؤد کہِ حوالہٕ، کہ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، اللہ تعالیٰ کٔرِن تٔمِس شخصس پٮ۪ٹھ رحم یُس راتھ کیُتھ وۄتھِ، اللہ تعالیٰ سٕنٛز عبادت کرِ، نماز پرِ اور پننہِ گرٕ واجنہِ تہِ کرِ بیدار۔ اگر سۄ گرٕ واجِنۍ انکار کرٮ۪س، محبتہٕ سان چھکٮ۪س بُتھِس آبہٕ چھِکہٕ۔ اور اللہ تعالیٰ کٔرِن تٔمِس زَنہِ پٮ۪ٹھ تہِ رحم، یۄس راتھ کیُتھ وۄتھِ، عبادت کرِ، نماز پرِ اور پننِس شوہرس تہِ کرِ ہُشار، اور اگر سُہ انکار کرٮ۪س، محبتہٕ سان کرٮ۪س بُتھِس آبہٕ چھِڑکاو۔ لہذا رسول کریم صلی اللہ علیہ وسلم تربیت کران دۄن بٲژن کہ ماے محبتہٕ سان چھُو تۄہہِ أکِس اکھ یہِ ہسا یہِ عبادت خٲطرٕ دعوت دِنۍ۔ جابر رضی اللہ تعالیٰ عنہ روایت کران، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، راتھ کیُتھ چھِ اکھ گٔڑۍ اکھ آسان، اکھ لمحہ اکھ آسان، اکھ پہر اکھ آسان، ییٚمِس مُسلمانس سُہ میسر گژھِ دُنیا تہٕ آخرت کِس معاملس منٛز، اگر سُہ کُنہِ بلٲیہِ ہُنٛد سوال چھُ کران، اللہ تعالیٰ چھُ تٔمِس ضروٗر سۄ عطا کران۔ اور یہِ گٔڑۍ، یہِ لمحہ، یہِ پہر چھُ پرٛٮ۪تھ رٲژ آسان۔ لہذا اگر اَسہِ گرن اندر، اگر اَسہِ پننہِ جایہِ کانٛہہ پریشٲنی چھِ، اگر اَسہِ پننہِ جایہِ کانٛہہ مُصیٖبت چھُ، اَسہِ چھُ اَتھ نُسخس پٮ۪ٹھ عمل کرٕنۍ، اَسہِ چھُ راتھ ہٕنٛدِس ٲخری پہرس وسُن، اَسہِ چھُ اللہ تعالیٰ زارٕ پار کرُن۔ اور رسول اکرم صلی اللہ علیہ وسلم کوٚر بیٚیِس حدیث مبارکس منٛز بیان، فرمووُکھ، اللہ تعالیٰ چھُ رٲژ ہٕنٛدِس ٲخری پہرس پٮ۪ٹھ آسمانہِ دُنیاہس پٮ۪ٹھ تشریف انان اور پتہٕ چھُ ونان، "بہٕ چھُس بادشاہ، کانٛہہ چھا مےٚ پُکارن وول، کانٛہہ چھا مےٚ منٛگن وول، کانٛہہ چھا مےٚ سوال کرن وول، بہٕ کرس عطا۔ کانٛہہ چھا مےٚ دعا کرن وول، بہٕ کرس دعا قبول۔ اور کانٛہہ چھا مےٚ بخشش طلب کرن وول، بہٕ کرس بخشش، بہٕ کرس مغفرت۔ اور اللہ تعالیٰ چھُ یِتھے پٲٹھۍ فجر روشن گژھنس تام آسان ناد لایان۔ اللہ تعالیٰ ہس کرو دعا، اے پاک پروردگارا، یِم اسہِ منٛز تہجدٕچ نماز چھِ پران، ربا تِمن کر استقامت عطا، اور یِم نہٕ پران چھِ، اللہ تعالیٰ ہس کرو دعا، رب العالمین اسہِ تہِ دِ توفیق۔ آمین۔ رب العالمین اسہِ تہِ دِ نماز پرنُک توفیق۔ آمین۔ رب العالمین اسہِ تہِ دِ نماز پرنُک توفیق۔ آمین۔ آمین یا رب العالمین۔